آز ہاوٕ بہٕ تۄہہِ ریسٹورنٹ سٹایل مٹن کانٛدٕ کِتھ پٲٹھۍ ہیٚکِو تُہۍ گرِ بَنٲوِتھ۔ یہِ چھُ واریاہ سہل چھُ بَناوُن تہٕ آرام سان ہیٚکِو تُہۍ گرِ بَنٲوِتھ، بیٚیہِ چھُ واریاہ مَزٕدار تہِ گژھان یہِ۔ گۄڈٕ اَنو مٹن، سُہ چھَلو اَصٕل پٲٹھۍ، تَمہِ پَتہٕ کَرو لۄکٕٹۍ لۄکٕٹۍ پیٖس یِتھ پٲٹھۍ حظ۔ تہٕ وۄنۍ چھُ اَسہِ گۄڈٕ ترٛاوُن یَتھ منٛز مصالہٕ۔ اَنو گۄڈٕ ریڈ چِلی پاوڈر 1 چمچ، اَمہِ پَتہٕ ترٛاوو نوٗن یَتھ منٛز، بیٚیہِ ترٛاوو لیٚدٕر تھوڑا حظ، تہٕ اَمہِ پَتہٕ ترٛاوو یَتھ منٛز دھنیا پاوڈر، بیٚیہِ ترٛاوو میٖٹ مصالہٕ حظ۔ تہٕ اَمہِ پَتہٕ ترٛاوو یَتھ منٛز زامُت دۄد 1 چمچ حظ، تہٕ بیٚیہِ ترٛاوو جِنجر گارلِک پیسٹ 1 چمچ۔ وۄنۍ کَرو کٲم، کَرو یہِ اَصٕل پٲٹھۍ مِکس تہٕ میرنیٹ کٔرِتھ تھاوو یہِ سایڈَس۔ تہٕ 5-10 مِنٹَن تھاوو سایڈَس، تَمہِ پَتہٕ ترٛاوو یہِ کُکرَس منٛز تہٕ کَرو یہِ بویِل۔ تہٕ اَصٕل پٲٹھۍ کَرو یہِ بویِل، یُتھُے یہِ بویِل گژھِ، ڈَکَن وَکَن لَگٲیِتھ کَرو یہِ بویِل۔ تہٕ یُتھُے بویِل گژھِ، تَمہِ پَتہٕ چھُ یہِ رَس یَتھ شرٛپراوُن حظ، تاکہِ یہِ گژھِ مَٹُن تھوڑا۔ تَمہِ پَتہٕ کَرو کٲم، اَنو گَنٛڈٕ، ٹماٹر تہٕ گرٛیٖن چِلی، بیٚیہِ اَنو کیپسِکَم۔ یِم ژٔٹۍ یِتھ پٲٹھۍ، تہٕ اَمہِ پَتہٕ ترٛاوو یَتھ منٛز تہِ مصالہٕ اَسہِ، ریڈ چِلی پاوڈر ترٛاوو، تھوڑا ترٛاوو لیٚدٕر اَسہِ حظ۔ تہٕ اَمہِ پَتہٕ ترٛاوو یَتھ منٛز زیٖرا پاوڈر، بیٚیہِ ترٛاوو یَتھ منٛز اَسہِ تھوڑا میٖٹ مصالہٕ بیٚیہِ۔ بیٚیہِ ترٛاوو لیمن جوٗس تہٕ کَرو یہِ اَصٕل پٲٹھۍ مِکس۔ ہلکہٕ تیٖل رَژھا ترٛٲیزیو۔ تہٕ اَمہِ پَتہٕ کَرو کٲم، ترٛاوو فرٛاے پینَس منٛز ہلکہٕ تیٖل تہٕ کَرو یہِ ٹاس۔ یہِ چھُ اَسہِ ٹاس کَرُن تاکہِ یہِ گژھِ کرٛنچی روزُن۔ تہٕ یُتھُے تھوڑا یہِ ٹاس گژھِ، تَمہِ پَتہٕ ترٛاوو یَتھ منٛز سالٹ۔ سالٹ ترٛٲوِتھ تہٕ اَمہِ پَتہٕ ترٛاوو مَٹَن یُس بویِل کوٚرمُت اوس اَسہِ۔ تُہۍ ہیٚکِو وٕچھِتھ یہِ کوٗتاہ ڈرٛاے کوٚر اَسہِ۔ تَمہِ پَتہٕ ترٛاوو تھوڑا آب، آب ترٛٲوِتھ تہٕ اَصٕل پٲٹھۍ دِمو یَتھ، کَرو یہِ کُک 2-3 مِنٹَن۔ یُتھُے تھوڑا ڈرٛاے ہیوٗ گژھِ تہٕ کَرو سالٹ برابر یَتھ۔ گٔے سٲنۍ مَٹَن کانٛدٕ تہِ ریڈی۔ تُہۍ تہِ کٔرۍزیو ریسپی ضروٗر ٹرٛاے، بیٚیہِ کٔرۍزیو باقیَن تہِ شِیر۔ بیٚیہِ کٔرۍزیو سون پیج باقٕے مزید وٕچھنہٕ خٲطرٕ فالو۔ بیٚیہِ ؤنۍزیو تۄہہِ کٕم ریسپی چھِ ضوٚرَتھ کومٮ۪نٛٹ باکسَس منٛز۔ باقٕے اللہ حافظ۔